بہٕ چھُس چانہِ اِٹِز ریبل کُس چلاوان مان چھُکھ نہ ژٕے چلاوان لیٖگل وے ہس منٛز تہِ ہیٚکِکھ ژٕ چلٲیِتھ ژٕ کیاہ لٔڑکِیَن کیاہ کیاہ چھُکھ وَنان کیاہ کیاہ چھُکھ لٔڑکِیَن وَنان یِم اِنسٹا کورِ چلاوان یِمن ژٕ تراو بہٕ کیازِ ووتسے ژےٚ گرٕ بہٕ کیازِ ووتسے وٕچھِتھ ژٕ چھُکھ اِنسٹا چلاوان مےٚ کَتہِ پَتہ چون گۄڈٕ بوز اکھ کَتھ ژٕ کر اورے رِکاڈ کِہینۍ نہ پَرواے گۄڈٕ بوز اکھ کَتھ ژٕ چھُکھ اِٹ اِز رِبٕل چلاوان اِنسٹاہَس پٮ۪ٹھ بہٕ کَتہِ وٕنکیٚس چانہِ گرِ کیونکہِ غلطی آپ نے کی مےٚ آپ کے گرٕ پہنچا چاہے ژٕ کَتھ موبایلَس تہِ چلایکھ یہِ مےٚ گرٕ پہنچوں گا یا تو غلطی سُدھارو یا مےٚ تُمے سُدھاروں گا مےٚ ووٚنُے یا تو غلطی سُدھارو یا مےٚ تُمے بہٕ کَتہِ زانہٕ ہا برٛینٛٹھٕے چھُکھ نہٕ باسان پھر بہٕ چھُسا چٲنِس آنٛگنَس منٛز وٕنکیٚس اور مُجے تیٖن نِن نہیں ہوئے مےٚ ایک مِنٹ سُنو میری بات عارِف ژٕ اوسُکھ نہ پُلیٖسَس منٛز تہِ گۄڈنٮ۪تھ اوسُکھ نہ ژٕ کیازِ کَرکھ أکِس جایہِ موج ییٖژاہ اِنوسیٚنٹ مطلب بہٕ گوس شاک کیوں کسی کی لڑکی کو کسی لڑکی کو آپ وہ ہماری بہنے ہی ہے نا یا سُدھٲر زِ غلطی میں نے کہا یا تو غلطی سُدھارو یا میں تُمے سُدھاروں گا مجھے آئے گا تُمے سُدھارنا میں اسی لیے یہاں آیا ہوں بہٕ گوس نہٕ ییٚتہِ بدل کٲنٛسہِ ہُنٛد کینٛہہ میں تیرے ہی گرٕ آیا